تیٚلہِ مالہِ آسَن تِتھی کیرَن ٹنٛگ ژوٗنٛٹھۍ پَپَن ژیرَن سۭتۍ تیٚلہِ مالہِ آسَن تِتھی کیرَن ٹنٛگ ژوٗنٛٹھۍ پَپَن ژیرَن سۭتۍ ماجہِ کورِ کٔرِتھ اَتھٕ واس نیرَن ماجہِ کورِ کٔرِتھ اَتھٕ واس نیرَن دۄہ دِن بَرَن غٲرَن سۭتۍ خۄشی حَقَس دُنیا لوٚرُن خۄشی حَقَس دُنیا لَرُن سُے ہا مالہِ آسی وانٛدَر راج تب اِنسانو کی عقل و فہماش اور علم و دانش کا یہ حال ہوگا کہ ناشپتی اور سیب موسم گرما کے ابتدائی میووں یعنی خوبانیوں کے ساتھ ہی پک جائیں گے سماجی قدریں ایسی پست ہوں گی کہ ماں بیٹی صلح و مشورہ کر کے گھر سے نکل جائیں گی اور عاشقانہ بندوں میں غیر مردوں کے ساتھ دن بھر رنگ رلیوں میں مہورا جائیں گی انسانی سماج کی یہ حالت دیکھ کر خدا وند قدوس دنیا کو برباد کر لے گا اور ہاں اس وقت دنیا میں بن مانسوں کا راج ضرور ہوگا